پروردگار چھ میتی تہی تہ ونان سام ہیو دہائی ریت ہفت پویٹ جمعہ جمعہ کیا سام ہی فرمو پروردگارن ولتنظر نفس ما قدمت لغد پرت کنس انسانس پز غور کرن بہ کیا چھس پگہ خطر سوزان بہ کیا چھس پگہ خطر پگہ چھ کیا دپن مرن پتہ زندگی مرن پتہ دپن یہ تھاو چھ غور کرن پٹ پرت کان فرم پرت کان کمپنی پرت کان تاجر چھ وچھان زِ مےٚ گژھِ کاربار بڑھُن مےٚ گژھِ نہٕ کاربار گٹُن مےٚ گژھِ پرٛافِٹ ہُرُن مےٚ اگر کُنہِ چیٖز منٛز شِیر حِصہٕ چھِ سُہ حِصہٕ گژھِ بڑُن تَتھ گژھِ ویلیوٗ تہِ بڑُن تَتھ گژھِ دٲیرٕ تہِ بڑُن تَتھ گژھِ جاے تہِ بڑٕنۍ تَتھ گژھِ سامان تہِ بڑُن تَتھ گژھِ سورُے چیٖز بڑُن تَتھ سُہ گژھِ نہٕ سُہ گژھِ ویلیوٗ کھسُن سُہ گژھِ نہٕ ڈِویلیوٗ گژھُن کینٛہہ سُہ گژھِ نہٕ کَم قۭمَت گژھُن کیٛازِ دَپان وٕنکیٚنَس چھَم جوٲنی وٕنکیٚنَس ہٮ۪کَن تَش بَش کٔرِتھ تاکہِ بُجرَس لَگن ڈَپھ بُجرَس لَگن پَتہٕ چھا لَگٲنی تہِ یَلہٕ ڈَپھ تہِ چھَنہٕ مےٚ پَتہ کینٛہہ مگر اِنسان چھُ پَلاو بَناوان زِ بُجرَس منٛز لَگہِ مےٚ یہِ ڈَپھ اگر مےٚ وٕنکیٚنَس محنت آسہِ کٔرمٕژ اور یِتھَے پٲٹھۍ چلو تٲجر نِش گٔژھُن تہِ کہِ تۄہہِ کھَسیو تٲجرَن ہُنٛد شَرار وۄن تہِ زٔمیٖندٲری حِسابَس منٛز أسۍ چھِ دانہِ چھۄمبنہٕ پَتَن مَکٲے لوننہٕ پَتَن غور کَران یِہُس کیُتھ فصل درٛاو محنت کٔر ٹھیٖک موسم تہِ روٗد ٹھیٖک مگر چھون چھُ درٛامُت کمٕے پَہنَس دٔلیٖل کیٛاہ گٔے اَسہِ ما زٔمیٖن کَمزور تیٚلہِ ترٛووس بُہ زیادَے پَہنَس نہ حظ یۄس اَصٕل ترٛووُس پَرسہٕ کھۄتہٕ زیادَے تیٚلہِ چھُ بیٲلِس کیٛاہ تھانۍ گڑبڑ اوسمُت یِہُس بَدلاوو بیولُے اور کُنہِ ساتہٕ چھُ زٔمیٖندار تھٔجوان تہِ بَدلاوان دَہَن ؤرۍیَن کَرُن تھٔجنار یَتھ جایہِ مُجھ دَپان نہ اَتھ چھِ گٔمٕژ بُڑیمٕژ شاید درٛیٹھیمٕژ شاید ہُم بَدلاوُن کَرُن بیٚکِس جایہِ چھِنہ کَران غور سٲری ہَردَس منٛز کٲم چھِ کَرٕنۍ اپریلَس منٛز مگر غور چھُ أزکہِ پٮ۪ٹھَے گژھان کیٛازِ چھُ گژھان غور تِکیٛازِ چھون اگر کَم نیرِ زِراعتٕکۍ مَسٲیِل گژھن پٲدٕ یِتھَے پٲٹھۍ چھُ پرٛٮ۪تھ دۄہ نِنٛدرِ وۄتھنہٕ پَتَن مےٚ پَنٕنِس پانَس غور کَرُن اور غور کَرنہٕ خٲطرٕ چھِ ترٛےٚ کَتھٕ یاد تھاوٕنۍ کٔژ کَتھٕ تۄہہِ چھو ییٚتی سٲری ترٛےٚ کَتھٕ چھِ تھاونہِ نمبر اکھ بہٕ کَتہِ آس بہٕ کَتہِ نمبر زٕ بہٕ کیٛازِ آس نمبر ترٛےٚ مےٚ کوٚت چھُ گژھُن بہٕ کَتہِ آس بہٕ کیٛازِ آس مےٚ کوٚت چھُ